نَے لُکہٕ ہٕنٛز نۄشہِ وٕچھِتھ دِل پھَلان، جِگر پھَلان۔ یہِ دِکھ نظر فاروق احمدٕنۍ نۄشہِ زٕ، کٲم کِتھ پٲٹھۍ چھِ کران۔ تٔے صُبحٕکۍ شام چھِ آسان وۄدنی وۄدنی، پٔہرَس تہِ چھَنہٕ تِم پَتھر بیٚہوان۔ اَدٕ پَتہٕ چھا تیُتُے ہوت آسان؟ اَدٕ کَمہِ سۭتۍ موٗدا آز تام کانٛہہ تہٕ وۄنۍ مَرو باقٕے۔ بیٚیہِ گژھِ آسُن یہِ کُلَس پٮ۪ٹھ قٕسمَت۔ اگر قٕسمَت آسہِ، یہِ چھُنہ پرٛانیو ووٚنمُت، اگر قٕسمَت آسہِ ہے گا تہٕ گٲو بَنے گا گُر۔ اگر نہٕ آسہِ ہے گا تہٕ اَصلَس یِیے گا کھُر۔ اَدٕ کیٛاہ لَگہِ یہِ ؤنِتھ؟ یہِ گژھِ تالہِ آسُن۔ ہَتَے تِمو کۄس ترٛٹھ أنۍ تِمَن مالنہِ پٮ۪ٹھ تُلۍ تُلۍ۔ فرٛج أنِکھ، واشنگ مِشیٖن أنِکھ۔ اَکھتُے چھِ کٔرمٕژ کٲمَے أمۍ ساجنہِ، یہِ ہسا یہِ نۄشہِ اوٚنمُت فریٖزر۔ لوٚگُکھ آز سِنِس یَتھ مازَس لوٚگُکھ، اَمہِ کھۄتہٕ کیٛاہ آسٮ۪کھ؟ یہِ تہِ گژھِ تالہِ آسُن۔ مےٚ کُن وَنان تیٚلہِ؟ تۄہہِ ناے لَگہِ یہِ زَن ووٚنُم۔ نَے وۄنۍ وَن یہِ ژےٚ۔ کیٛاہ زَن نَے مےٚ چھُنہٕ کینٛہہ عقل تہٕ چونُے وَن وۄنۍ۔ مےٚ دوٚپ تالہِ گژھِ۔ تَے یَپٲرۍ ژٕ کیٛاہ کَرٮ۪کھ اور؟ مٔمی جی، مےٚ دوٚپ سِنۍ پاو کَڑو رَنو۔ ہَتَے نیرِ کُن، یہِ چھِ 15مہِ پَتہٕ رَنُن۔ چِنۍ پاو کَڑٮ۪کھ۔ ہڑے پھٕٹراو، پھٕٹراے بانہٕ، پھٕٹراو۔ کیٛاہ؟ ؤلۍ ؤلۍ چھَکھ دِوان تھپھ یَتھ فرٛجَس۔ لَگہٕ ہا تٔمِس بٲجانَس تِمَن قدمَن، یِمو قدمو یہِ اوٚنُن۔ ہوتہِ پٮ۪ٹھ اوٚننِم نَکھَس یہِ فرٛج، بَس تھوونِم ییٚتٮ۪ن۔ اَدٕ پَتہٕ أنۍ اَڑیو نۄشو اٮ۪نڈَس لایٹہٕ، بیٚیہِ أنٮ۪کھ کوریا کملہٕ، تِم وٕڑٮ۪کھ پانَس۔ باقٕے بٔچتَن یا مٔرتَن۔ کَتھٕ دِوان، تۄہہِ کیٛاہ ووٚنوٕ مےٚ کُن؟ تہٕ ژےٚ کُن نہٕ، مےٚ نَے ژےٚ ووٚنُے کینٛہہ۔ اَدٕ اٮ۪نڈَس لایٹ تہٕ کوریا کمل أنۍ مے۔ نَے پَتہٕ أنۍ تھَے ژےٚ ہوت، ییٚتے گامچہِ نۄشہِ تِمو اوٚن نہ، مےٚ نَے ووٚن چون۔ گامچٮ۪ن نۄشَن اوٚنُم، تَتہِ تہِ ؤنِو، تۄہہِ کیٛاہ چھُو مےٚ وَنان؟ تَے گٔے کَڑِ ہاکھ، بہٕ دَے رَن سُے، ییٚتہِ نَے چھُ ماز واز رَنُن، بیٚیہِ نَے ووٚنُے مےٚ لَگہِ یہِ چون، بہٕ کیٛازِ وَنہٕ؟ تۄہہِ ؤنِو سارے کَتھٕ مے کُن، بہٕ چھُس لٲگِتھ پٔژھِس۔ ہَتَے نیرِ، یِہوٚے چُنٛگ ترٛاونَس چھُے گوٚمُت عادت۔ خبر مےٚ کیٛازِ ترٛوو چُنٛگ؟ اَدٕ کیٛاہ، ییٚلہِ نہٕ وٕچھمُتُے اوسُتھ تَتہِ کینٛہہ، ژٕ وٲژٕکھ یور، بہٕ ژےٚ کیٛاہ یی أچھ مٕژرَن؟ نیر، وۄنۍ چھُے دِل کَڑان وۄٹہٕ، ہُتہِ کھٮ۪مہٕ ہا بٕے، ییٚتہِ کھٮ۪مہٕ ہا بٕے۔ وۄنۍ مےٚ کھٮ۪و نہٕ کینٛہہ، مےٚ کیٛاہ کھیوٚو؟ کیٛاہ چھَکھ وَنان، بہٕ چھَس نہٕ کِہیٖنۍ کھٮ۪وان؟ ہَتَے ژےٚ اَپارِ کِنۍ چھےٚ تھٲومٕژ سۄ بٔڑ ڈِو بوتل، سُے زَن مِزٲیِل، تۄہے سُہ دۄنوٕنی بٲژو چیٚیوٕ۔ اَکھتُے کوٚرتھن سُہ میون نیٚچوٗ بدنام، چٮ۪وان چھَکھ ژٕ پانسٕے ہوت۔ بہٕ دَپان مٔمی جی، بہٕ چھَس نہٕ ڈِو چٮ۪وانٕے، سُہ چھُ سُے چٮ۪وان۔ ہَتَے مےٚ چھَنہ پَتہ، بہٕ چھَس نہ وٕچھان۔ اَکھتُے ؤنِو مٔمی جی، بہٕ چھُس نہٕ چٮ۪وانٕے، سُہ چھُ چٮ۪وان سُے ہوت۔ نیر لَگَے، کَڑ ہاکہٕ پوٚد، أسۍ رَنو تہٕ کھٮ۪مو بَتہٕ، نیر۔ تُہۍ مےٚ لاگان تہِ چھِو۔ ہَتَے نیرِ تَے۔ کیٛاہ؟ کٲری کیٛاہ چھَکھ کَران ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام؟ کٲم نہٕ تَگان اَکھ تہِ۔ أمے تُل پھَکھ یَتھ۔ یہِ تہِ، ہَتَے یہِ چھے یہِ شوٗب کیٛاہ؟ نہ یوٚت نہٕ وٕچھتھ۔ آ، وَنہِ۔ اَہنہِ، اَہنہِ، ٹھیٖک۔ دوٚپ مےٚ، یہِ ناٹہِ پھوٚل ووتوا؟ عاشق صٲبَس اَتہِ سوٗزمُت کیٛازِ؟ ہے، لۄکُٹ نَے اوس آز ٹھیٖک۔ وۄنۍ لَگہِ ییٚتہِ چھُ، نہ، ییٚتہِ پانَس تام مےٚ اوسُم تیٚلہِ تہِ اَنٕنۍ عاشق صٲبُن، مےٚ دوٚپُس اَصٕل دِیہِ ناٹہِ پھوٚل۔ بہٕ کَرٕ۔ تٔے، ژٕ کیٛاہ کَران ییٚتہِ؟ ژےٚ دِتِتھ گنٹہٕ ژۄمبرٕ مر کمرس منٛز، ژٕ چھکھ نَے منٛدچھان تہِ۔ مٔمی جی، مےٚ مۄکلو نا کِچن کٲم تہِ مۄکلوم، وارِ منٛز تہِ کوٚڑُم ہاکھ۔ مےٚ دوٚپ وۄنۍ کَرٕ تام بہٕ ریسٹ۔ آ، تِتھ پٲٹھۍ چھکھ وَنان ہے، زَن چھُتھ جہازٕ تُلمُت نکھس۔ وارِ منٛز کوٚڑُم نا ہاکھ۔ لَتہِ لَتہِ چھکھ وَنان، ہاکہٕ بوٚد کوٚڑُتھ۔ سُہ مۄکلو مےٚ رٔنِتھ تہِ، تَنہٕ تہِ گٔے 3 گٲنٛٹہٕ۔ مٔمی جی، تۄہہِ کیٛازِ چھُو وَنان ہاکہٕ بوٚد؟ اَکھ کرٛنٛجُلٕے کوٚڑ مےٚ۔ اَدٕ نَے، پَتہٕ تہِ کیٛاہ کوٚرُتھ؟ زَن ہے ہوٚس تُلُتھ نکھس۔ تہِ روٚنُم، سیُن تہِ روٚنُم، کِچنَس تہِ کٔرٕم صفٲیی، ہیٚرِ بۄن صفٲیی۔ ووت تھوٚد، ہُمن مرژٕوانٛگنن تہِ اوسُے مےٚ کالہٕ ترٛوومُت آب۔ تِمن چھُے وٕنکٮ۪ن پھُکریر، تِمن کر تہٕ کٲم، تِمن دِ تہٕ ژوٚٹ دگا، تِم کچھِ پھٔلۍ کڑتکھ نٮ۪بر۔ مٔمی جی، وٕنکٮ۪ن چھُ اورٕ گرم زیادٕ۔ آز آیہِ ژوٗرِم عیٖد، عیٖد سلسلہٕ مۄکلیو، گرٕ گژھِ پکُن، ووت تھوٚد۔ مٔمی جی، گرمٕے چھُ، پتہٕ دِمہوکھ شامن تہِ۔ ہڑے، یہِ چھِ تِتھ پٲٹھۍ وَنان، ہے، ژےٚ کٔمۍ وَنیٛاوُے تیٚلہِ خانٛدر کَرُن، ییٚلہِ نہٕ ژےٚ کٲم ٲسٕے تَگان؟ مٔمی جی، بہٕ کَران چھَس۔ کَتہِ کیٛاہ کوٚرُتھ؟ ییٖژاہ کٲم ہے کٔر مےٚ صُبحن پٮ۪ٹھ۔ نَے، کیٛاہ کوٚرُتھ؟ بَتہٕ پاو سا رٔنۍ مےٚ، سیُن سُہ روٚن مےٚ، بانہٕ ژور تِم چھٔلۍ مےٚ۔ مٔمی جی، تۄہہِ کَتہِ روٚنوٕ بَتہٕ؟ تۄہہِ دیُتوٕ میٖنِتھ توٚمُل روٚن مےٚ، سیُن تہِ چھُو میٖنِتھ۔ سُہ ہاے روٚن تیٚلہِ رایِس کُکرَن، نہ روٚنُتھ سُہ ژےٚ، نہ روٚن مےٚ، سُہ روٚن رایِس کُکرَن۔ یِہوٚے اَپُز چھَکھ ژٕ وَنان، وۄتھ تھوٚد۔ مٔمی جی، کامہِ چھِ یِمَے، بیٚیہِ کٕم کامہِ چھِ؟ ہَتَے وۄتھ تھوٚد، نیرِ یَپٲرۍ۔ سٲرٕے ہَنَے مۄکلٲے ژےٚ، تھَدِ بیٚیہِ یہِ فون یوٗرۍ۔ یہِ ہَے چھُے عادت گژھان یہِ دۄہلہِ تہِ فون چلاوُن۔ نیر، پۄہرا گٔیاو پوٚزُے۔ ژےٚ دٮ۪ماغ دارِنۍ چھَکھ، ژےٚ نَے چھے زَن عقلٕے روٗزمٕژ، ژٕ چھَکھ وۄنۍ گٔمٕژ برٛیٹھ، یوٗت نہٕ تیوٗت۔ ہاے خۄدایا، بہٕ چھَس دَپان مےٚ کیٛاہ تقدیٖر اوس۔ یوٗت چھُ مےٚ گَریُک ہٲبَتھ، بہٕ چھَس دَپان واے بہٕ بیٚہمہٕ ہا وارِ منٛزٕے دۄہَس تہِ تہٕ راتَس تہِ۔ آز ژٕ اَندَر اَتہِ چھَم ہَش دِوان، کھووُرۍ دٔچھِنۍ کَتھٕ پامہٕ دِوان۔ بہٕ چھَس دَپان مےٚ کیٛاہ اوس یہِ تقدیٖرَس، نَتہٕ چھِ آز ترٛیٚیِم عیٖد۔ لُکہٕ ہٕنٛز نۄشہِ چھِ چکران پہلگام کِنۍ، ایپل ویلی کِنۍ، گُلمرگہِ کِنۍ۔ مےٚ ووت گۄڈٕنِچے عیٖذ پٮ۪ٹھ کَہیو وارِ منٛز، کَہیو ووتُم کِچن کٲم کران۔ ییٖژ کٲم کٔرِتھ تہِ نہٕ مُجرٲہی۔ تیٚلہِ تہِ اَتہِ بے قدری۔ خبر أمِس کیٛاہ ہووُن مےٚ کُن۔ اَدٕ بس، یہِ مارن أمِس آز۔ تَے باورے، تَے واپس پھیر، تَے پھِرِ اَتھ واپس۔ تَے واے، تَے واے۔ تَے پھیر، ہڑے یہِ تہِ چھِ یِژھٕے۔ کیٛاہ؟ تَے وۄنۍ کیٛاہ بنٮ۪س؟ أکہِ آو سُے، یہِ آو سُے۔ تَے پھِرِ اَتھ، پھِرِ اَتھ واپس۔ مُبا۔ کیٛاہ ہو؟ ٹھیٖکھٕے چھکھے؟ وۄتھ دِ ترٛیشہِ گِلاسا بوٚڑ پہن۔ تو نیر چےٚ پانے، سۄ کۄس ہٮ۪کتھ؟ یہِ کیٛاہ، ژےٚ کیٛاہ گوٚوُے بِہہِ بِہہِ؟ بِہہِ بِہہِ، تو مےٚ ہا گوٚو قہر۔ نَے، کَمہِ سۭتۍ؟ ہتو لگیا کیٛاہ وَنَے۔ ژٕ چھَکھ صُبحن تہِ مَژِ پاو کھٮ۪وان بٕزِتھ، کالچَن تہِ مَژِ پاو بٕزِتھ، ووٚن مے کَرِ کنٹرول، کرنٕے چھَکھ نہٕ۔ ہتو مےٚ ہا گوٚو قہر آز وارِ منٛز۔ شُگرن چھُے وولمُت نال۔ اَنے نا کوٗر، اَنے نا، اَسہِ دَپیو نا کامہِ ژور کَرِ۔ اَدٕ وۄنۍ کیٛاہ، سۄ چھِنا کرنٕے؟ ہتو سۄ چھِ اَپارِ کِنۍ بِہِتھ، یَڑاو بَتہٕ روٚنُم، سیُن روٚنُم، بانہٕ چھٔلِم پانے، تٔژ دِژٕم، ہیٚرٕ بۄن ڈُوُم، آنٛگنَس ڈُوُم، ترٛاو تہٕ تِم کامہِ پَتھ کُن۔ بوٗزتھا؟ یہِ ہن کٔرِتھ تہِ بیٖٹھٕس نہٕ پَتھر، پَتہٕ دَپیٛامَس مرژٕوانٛگنَن کَڑ تَے کَچھ، تِمَن دِتَے ژوٗر۔ اچھا۔ اَدٕ ییٚلہِ نہٕ گورِ اوسُے سۄ ما بوزنٕے۔ بہٕ ؤژھٕس پَتہٕ پانَے تہٕ وٕنِس تامَتھ مۄکلٲیِم شےٚ سَتھ پارَن تہٕ وۄنۍ ژایہِ یہِ اَندَر۔ تہٕ وۄنۍ روٗدُم نہٕ رفتارٕے۔ تو کِہیٖنۍ نہٕ، بٔلۍ۔ یہِ ہا گوٚو فیل تَمہِ دۄہ۔ وَلہٕ وۄنۍ ژٕ تہِ ٲسۍزٮ۪س نہٕ یورٕ تیزر کران کینٛہہ۔ کیٛازِ أسۍ تہِ چھُ کورِ مٲلۍ چھُ، نہ، مےٚ نَے ووٚنسُے نہٕ کینٛہہ۔ مےٚ کیٛاہ ووٚنُس؟ بہٕ ؤژھٕس پانَے، کَرٮ۪م کامہِ ژور، مےٚ کٔڑۍ پانَے مرژٕوانٛگَن، سنٛبھٲلِم کٔرِم۔ اَدٕ وۄنۍ چھَنہٕ پَیی کُکُن گٔے۔ وۄتھ وۄنۍ، وۄنۍ دِ ترٛیشہِ گِلاسا اَکھ، وۄتھ۔ وۄتھ لَگَے۔ وۄتھ وۄنۍ، وۄنۍ کیٛاہ کَرو؟ تو کیٛاہ وۄنۍ کیٛاہ کَرو؟ تۄہہِ توٚگوٕ یُتُے، صُبحن چھِو نیران، شامن چھِو اَژان۔ اگر یہِ ہسا یہِ اَکہِ دۄہ گرِ بِہِو، پتہٕ وٕچھِو حساب کِتاب کیٛاہ چھُ آسان۔ وۄنۍ زینُن تہِ چھُ ضروٗری، وۄنۍ ما بیٚہمو أسۍ گرٕ مسلاتن سَننہِ؟ یہِ دِ نظر، یَتھ اوس ٹھانٛڈ تھاوُن، تھٲومٕژ چھٔنِتھ ٹٮ۪کرٕ پٮ۪ٹھ۔ أمِس نَے ادب تہِ، یے ادبو روٚس تہِ وۄنۍ چھٔلِتھ۔ کیٛاہ؟ تو ترٛیشہِ دام چھَنہٕ یہِ ہٮ۪کان دِتھ۔ بہٕ چھَس دَپان، أمِس کیٛاہ بَنہِ؟ أمِس کیٛاہ؟ بہٕ چھَس دَپان، پنٛنٮ۪ن دۄہَن کیٛاہ کَرن؟ یَڑاو ڈَبہٕ چھٔکرٲیِتھ۔ وۄنۍ چھُنہٕ مےٚ فِکری تَران، نوٗن کَتھ منٛز۔ گِلاس دِ یِکُن، مُبا۔ یَتھ گَرَس وٕچھ کیٛاہ کوٚروٕ؟ کُس بادشاہ گَرٕ اوس یہِ؟ ہَتو وٕچھ تہٕ، یہِ دِ نظر۔ بہٕ چھُس دَپان، بہٕ دِمہٕ ہا ژھٮ۪پٕے اوٗرۍ، بہٕ یِمہٕ ہا نہٕ گَرَے۔ ییٚتہِ چھُنہٕ تَران فِکری۔ ییٚتہِ نَے سکوٗنٕے۔ اورٕ یِوان تہٕ پی، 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 پی۔ وٕچھ تہٕ، رَٹ تہٕ وۄنۍ میٚژ، ژٕ چھُکھ پَتہٕ مےٚ پوشان۔ یہِ دِ نظر یَڑاو۔ ہے، کر ژھۄپہٕ، ژھۄپہٕ کر یہِ کہِ گۄڈٕ آو عاشقہٕ۔ آز گۄڈٕ بوز یِکُن، آز چھُنہٕ بھروسٕے أزکٮ۪ن یِمن شُرٮ۪ن پٮ۪ٹھ۔ نو وۄنۍ ژھٕنِکھ ہے یہِ بیٚہو نہٕ بٔڑِتھ، أسۍ ہے کَتھٕ کَرن۔ ژھۄپہٕ کر۔ پوٚپجی ٹھیٖک ہو؟ اَصٕل پٲٹھۍ چھُکھو؟ اَوا۔ مِمی ژٕ چھَکھا ٹھیٖکھٕے؟ اَوَے لَگیو ٹھیٖک۔ ژٕ کیٛاہ صُبحن نیران تہٕ شام، ژٕ چھُکھ نہٕ گژھان نوٚنُے، وۄنۍ ژےٚ کیٛاہ گوٚوُے؟ یہِ نا چھُ، یہِ چھُ نکرن وول۔ ہو، اوٚبجی عیٖد ہے ٲس، وۄنۍ دِمہٕ ہا نا چکر تہِ۔ ہتا چکر دِیَن ہُم لونڈٕ، انہٕرۍ انہٕرۍ۔ نو، وۄنۍ کَنہِ چھُس بہٕ ووتمُت کبہٕ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ تہٕ ژٕ چھُکھ مےٚ دَپان ہُم دِیَن لونڈٕ۔ اہن، آز ہے ژوٗرِم پوٗنٛژِم عیٖد چھِ ہُپٲرۍ سٔزِ ہا ہُتھ باغس نو، تَتھ۔ گۄڈٕنِچَن ترٛٮ۪ن عیٖدَن پیوٚو ماز سارُن۔ پَتہٕ کیٛاہ باغس سزا؟ تَتھ ہے مےٚ اَپٲرۍ دُہٕے دَوا دیُن۔ اگر ژےٚ ماز سورُتھ، ژےٚ دیُتُتھ نا اَپٲری چکر؟ نو، اَپٲرۍ تۄہہِ 20 گامن پھیوٗرُکھ؟ بابا چوُکھ ژورن جاین بال بال، ؤنِو سیوٚد ؤنِو، ہتو اورٕ ؤنِو یا یژھانٕے، ہُہ گوٚو یا یہِ گوٚو یا، تُہۍ چھِو تَتھ رٹان، یہِ چھُنہٕ واتنٕے۔ ژٕ آسٮ۪کھ زورٕ گوٚمُت گاڑِ بُتھِ تہٕ۔ اَوا، مےٚ اوس پَنُن پان کۄکَر پوٗت تہٕ۔ تھاو پَتہٕ چھُ یِوان بَتَے کھٮ۪نہٕ، مو وَس یہِ دِیو ترٛیش چٮ۪وان۔ تَلَے دِ چَنہٕ۔ تیٚلہِ وٲنِج دٔز۔ بۄنہٕ پورِ کِس عزیٖزٕنۍ پٲٹھۍ چھُکھ پَتہٕ آسان گِلاس ہٮ۪تھٕے اَتھَس کٮ۪تھ۔ ییٚتے دَزان وٲنِج۔ کَمیو سۭتۍ دٔزٕے ژےٚ وٲنِج؟ مےٚ کیٛاہ کوٚرُے ژےٚ تیوٗت؟ نہ، تُہۍ کیٛاہ اوٚبجی مےٚ کیٛاہ کَرٮ۪کھ؟ ژون ہاو۔ ییٚتہِ چھِ ہمساے کھسان دۄسَن۔ تی یو وَنیٛاو مےٚ۔ بہٕ نہ کَرٕ ہا نہٕ ژاس، مےٚ کٔر اَوَے ژاس نیٚبرٕ کَنی، مےٚ دوٚپ ژھۄپہٕ کٔرِو۔ نہ، وۄنۍ اَڑاو، ہُہ دِ نظر، اَڑاو، یَوٕ ہاو۔ اورٕ نہ چھُ کٕہٕنۍ نہٕ اورَے۔ کیٛاہ چھَنہٕ کٕہٕنۍ مِمی؟ ژٕ وۄنۍ تَلہٕ گرِ کِنۍ دِ نظر۔ یہِ کَتہِ پوشہِ؟ سۄ حظ ٲس نٮ۪بر کُن، نہٕ بہٕ اورَے آوُس، مےٚ کَتہِ وٕچھ؟ سۄ کَتہِ چھِ؟ نو، مےٚ چھےٚ پَتہ اورَے ٲس کَتٮ۪ن تام تہٕ۔ تیٚلہِ یی ہے نہٕ۔ ییٚتہِ یِیو بِہِتھ۔ نیر کَرُس۔ نو، زَن چھِ أسۍ تھل رُوٕنۍ ہوٚتہِ تہٕ سۄ گٔے بیرٕ دِنۍ۔ کَرُس، وٕچھ، وٕچھ۔ موٚنٛڈ کیٛاہ گوٚوُس ییٚتنٕے، پَتہٕ ما چھُ مانان۔ نیرو اَننہٕ یوٗرۍ، دَپُس، یہِ چھُے کَران مول آلو۔ اَپٲرۍ شۄنٛگِتھ۔ شۄنٛگِتھ ہے؟ تہٕ اَدٕ کیٛاہ، تٔمۍ نیٚنٛدرِس 3 گٲنٛٹہٕ کٔرۍ۔ پوشا؟ ہے پوش۔ ییٚتہِ نٕے چھیی۔ سۄ کوٚت گٔے؟ پوش! ہے پوش لالا! پوشے! ما گٔے کوٚت یہِ؟ یَتھ وَرَنڈاہَس پٮ۪ٹھ ما چھِ؟ ہے پوشا! کٲم اَکھ اَکھ پام چھِ دِوان، دَپان چھِ داج اوٚنُتھ نہٕ، دِوان فلٲنی نۄشَن ہُنٛد مِثال۔ تَمہِ دۄہ وَنیٛاو مےٚ تۄہہِ ماجہِ، دوٚپُن، گوٚبرِ، أسے کٕنو زٔمیٖنہِ ترٛکھ، أسے دِمہوے سورُے سوٗٹ A to Z۔ تَمہِ دۄہ دوٚپُکھ، اَسہِ پٮ۪ٹھ چھُ حرام، أسۍ چھِنہٕ داج واج رَٹنٕے۔ وٕنکٮ۪ن چھِ پامہٕ دِوان۔ کۄٹھٮ۪ن تہِ مۄکلیو رَس ژھٲنٛڈۍ ژھٲنٛڈۍ، مےٚ چھُنہٕ تَران فِکرِ گٔے کوٚت۔ پوشا! یورٕ تہِ چھَنہٕ کِہیٖنۍ، یورٕ تہِ چھَنہٕ کِہیٖنۍ، اما گٔے کوٚت یہِ؟ چھُنہ صلاح بہٕ وَنہٕ ییٚمِس۔ او بوجان، ٹھیٖک ہو؟ اہن حظ، خۄش پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ ژےٚ ما وٕچھِتھ میٲنۍ خاندارنی؟ اہن حظ، اہن حظ، سۄ وٕچھ مےٚ۔ سۄ حظ گٔے أکہِ وارِ منٛز یَپٲرۍ۔ وارِ منٛز گٔیا؟ وارِ منٛز گٔے۔ ہے، تٔمۍ مےٚ کوٹھۍ پھٕٹرٲے۔ أکہِ وارِ منٛز حظ یَپٲرۍ۔ یا اوٗرۍ چھِ؟ اہن حظ۔ ہے پوشا! نا، وارِ منٛزٕے چھِ، مگر اَپٲرۍ کِنۍ اوس مےٚ تالہِ۔ خاندارنہِ چھِ مےٚ کَرَن واجِنۍ، نہ کَرَن واجِنۍ چھَنہٕ یہِ۔ یِتھِس تاپَس چھِ یہِ بِچٲر دِوان شاید ژوٗر۔ ژٕ وٕچھ، یَتھ اوس آز ژوٗر دیُن، یَتھے اوترَے پیوٚو روٗد۔ پوش، نَے پوش، مے زنٛگہٕ پھٕٹۍ ژھانٛڈان ژھانٛڈان۔ عاشق صٲب، بہٕ حظ چھَس 12 بَجہِ ژٔمٕژ وارِ منٛز، مےٚ مۄکلو ٲٹھَن ریلَن دِتھ ژوٗر۔ ہَتَے گٔیے کٲم، پوٚزُے 11 بَجہِ تام کٔرۍ زِ تاپھ چھَکھ نہ ژٕ وٕچھان۔ مےٚ وَنیٛاو مٔمی جی، دوٚپمَس، تاپھ چھُ 4 بَجہِ پَتھ کُن کَرٕ بہٕ، تٔمۍ مانہِ نہٕ زٕ کَتھ، تٔمۍ کٔڑٕس بہٕ زورٕ نَرِ کٔرنَم تھَپھ۔ نَے تِمو دوٚپ، سۄ چھِ اَپارِ، تٔمِس کَر آلو۔ کیٛاہ ووٚن ہے اَپارِ چھِ؟ دوٚپُس، سۄ چھِ اَپارِ، مےٚ ژھٲنٛڈٕکھ ژٕ کُٹھیو کِنۍ، وَرانڈا کِنۍ، ہُمہِ کوچہِ کِنۍ گوٚوُس، سڑکہِ کِنۍ گوٚوُس۔ بہٕ کوٚت گژھٕ ہا؟ کٲم کرنہِ آیَس یور۔ وَنیٛامَس، وٕنکٮ۪ن کَرٕ بہٕ، وٕنکٮ۪ن چھُ گرم۔ عاشق صٲبا، کَلَس چھُم سُہ دود، تاپہٕ سۭتۍ گوٚو مےٚ تِم پرٛیشَر کَم۔ صُبحن پٮ۪ٹھ ووتُم دِوان ژوٗر، ییٚتہِ چھُنہٕ اَننٕے کینٛہہ۔ ہے، وَلَے کینٛہہ نہ حظ چھُ، أنٛدرٕ کَنۍ کھٮ۪مو ناٹہٕ پھوٚلَے، پرٛیشَر یی ژےٚ سورُے، یی ژےٚ برابر، بوٗزتھا؟ تیٖژ تہِ نہ حظ چھِ یہِ کٲم، وَلہٕ پَگاہ دیٖزِ ہا بیٚیِس ژوٚدِس۔ آ، ژوٚدۍ چھِ زٕ، ژٕ مارکھا پان؟ ووتھ، ووتھ لَگَس۔ یَپٲری نیر، اورَے چھِ، یہِ تہِ چھَکھ نہ وٕچھان، اورَے چھِ ڈَکھ۔ پَکھ، وَدُن گژھِ نہٕ بیٚیہِ ہیوٚن۔